بسم الله الرحمن الرحيم. باب ما جاء في الفضل في ذلك. حدثنا هناد قال حدثنا علي بن مسهر عن الفضل بن يزيد عن الشعبي عن أبي بردة ابن أبي موسى عن أبيه قال: قال رسول الله صلى الله عليه وسلم: ثلاثة يؤتون أجرهم مرتين: عبد أدى حق الله وحق مواليه، فذاك يؤتى أجره مرتين، يؤتى أجره مرتين، ورجل كانت عنده جارية وضيئة فأدبها فأحسن أدبها ثم أعتقها ثم تزوجها يبتغي بذلك وجه الله، فذلك يؤتى أجره مرتين. ورجل آمن بالكتاب الأول ثم جاء الكتاب الآخر فآمن به، فذلك يؤتى أجره مرتين. بسم الله الرحمن الرحيم. یہِ چھُ ابو عیسیٰ ترمذی رحمہ اللہ کتاب النکاح، اتھ اندر باب انان، باب ما جاء في الفضل في ذلك۔ پتھ کُن وٕچھ أسۍ، چوٗنٛکہِ یُس زن باب اوٚن ابو عیسیٰ ترمذی رحمہ اللہ پتھ کُن، سُہ گوٚو یِہوٚے کہِ تس نفرٕ سٕنٛدِس بارس منٛز یُس زن باندی کرِ آزاد، تمہِ پتہٕ کرِ تٔمِس سۭتۍ نکاح۔ تہٕ امہِ پتہٕ چھُ انان وۄنۍ باب ابو عیسیٰ ترمذی رحمہ اللہ اتھ بارس منٛز، ما جاء في الفضل في ذلك، یعنی کیٛاہ چھُ آمُت اتھ بارس منٛز فضیلت کہِ کانٛہہ شخص کرِ پننہِ باندی آزاد تہٕ تمہِ پتہٕ کرِ تٔمِس سۭتۍ نکاح۔ یتھ اندر چھُ ابو عیسیٰ ترمذی رحمہ اللہ حدیث انان، یہِ چھُ ابو موسیٰ الاشعری رضی اللہ عنہ روایت کران، قال، دپان، قال رسول الله صلى الله عليه وسلم، رسول اللہ صلی اللہ علیہ وسلم فرمو، ثلاثة يؤتون أجرهم مرتين، یعنی ترٛےٚ قٕسمٕکۍ شخص چھِ یِمن زن اجر یی دِنہٕ دُدیُن، یعنی ڈبل اجر یی یِمن دِنہٕ۔ عبد أدى حق الله، سُہ غلام یُس زن اللہ تعالیٰ سُنٛد حق کرِ ادا۔ یعنی تہِ گوٚو مراد سُہ غلام یُس زن، یعنی اللہ تعالیٰ سٕنٛز عبادات یِم زن چھِ أمِس پٮ۪ٹھ فرض، تِم تہِ کرِ ادا۔ وحق مواليه، بیٚیہِ کرِ ادا یہِ پنٕنۍ آقا یِم أمِس چھِ، تہٕ تِمن ہُنٛد حق تہِ کرِ یہِ ادا، تِکیازِ أمِس چھِ آقا، تِمن ہٕنٛز خدمت چھِ أمِس کرٕنۍ۔ تہٕ چوٗنٛکہِ تِمن ہُنٛد حق تہِ چھُ ادا کران، مگر ہُپٲرۍ چھُ یہِ اللہ تعالیٰ سُنٛد حق، اتھ منٛز چھِنہٕ کانٛہہ کٔمی گژھان کینٛہہ، بلکہِ سُہ تہِ چھُ یہِ ادا کران۔ أمِس فرموو کہِ فذاك يؤتى أجره مرتين، أمِس یی مٔزوٗرۍ دِنہٕ کیٛاہ؟ دُگِنۍ، ڈبل یی۔ تِکیٛازِ یعنی یُس زن أمِس اکھ مزیٖد اکھ خدمت ٲس، سُہ گوٚو کہِ پننٮ۪ن آقاہن ہٕنٛز خدمت کرٕنۍ، تہٕ سُہ تہِ کٔر أمۍ۔ تہٕ بیٚیہِ یُس زن اللہ تعالیٰ سُنٛد حق اوسُس، یعنی عبادات تسٕنٛدۍ، تہٕ تِم تہِ کٔرِنۍ، تہٕ أمِس یی ڈبل مٔزوٗرۍ دِنہٕ۔ دوٚیِم شخص، ورجل كانت عنده جارية وضيئة، بیٚیہِ کانٛہہ نفر، أمِس نِش ٲس باندی، وضیئہ مراد چھِ جمیلہ، یعنی خوٗبصوٗرت ٲس یہِ۔ فأدبها، أمۍ ہیٚچھنٲو یہِ ادب، فأحسن أدبها، یعنی اصل دیُتنَس ادب۔ ثم أعتقها، تَمہِ پتہٕ کٔرٕن یہِ آزاد یہِ باندی۔ ثم تزوجها، اَمہِ پتہٕ کوٚرُن أمِس سۭتۍ کیٛاہ؟ نکاح۔ گوٚو، گۄڈٕ دیُتنَس ادب، چوٗنٛکہِ اَمہِ پتہٕ آزاد تہِ کٔرٕن، تہٕ اَمہِ پتہٕ گوٚو آزاد کرنَس چھِ أمِس ادب دیُنَس، آزاد کرنَس گوٚو أمِس مٔزوٗرۍ۔ یِتھَے پٲٹھۍ تَمہِ پتہٕ نکاح أمِس سۭتۍ کرُن، یہِ رٕژر، یہِ خٲر، اَتھ تہِ گٔیَس مٔزوٗرۍ۔ تہٕ گوٚو أمِس تہِ فرمووُکھ، يبتغي بذلك وجه الله۔ مگر اَکھ چیٖز چھُ، یہِ گژھِ آسُن اَمہِ ذٔریعہٕ یُس أمِس یہِ ادب دِوان چھِ، بیٚیہِ نکاح أمِس سۭتۍ کران چھِ، أمِس گژھِ آسٕنۍ اللہ تعالیٰ سٕنٛز رضا اَتھ منٛز مُراد۔ یعنی یہِ گژھِ آسُن یژھان اللہ تعالیٰ سٕنٛز رضا، اَتھ گژھِ نہٕ بیٚیہِ کانٛہہ آسُن، کانٛہہ خٲرجی، کانٛہہ نیٚبرِم، کانٛہہ مقصدا بدل کینٛہہ۔ فرموو، فذلك يؤتى أجره مرتين، أمِس شخصس تہِ یی دِنہٕ کیٛاہ؟ أمِس مردس، أمِس یی مٔزوٗرۍ دِنہٕ دُگِنۍ۔ ترٛیٚیِم شخص فرمووُکھ، ورجل آمن بالكتاب الأول، بیٚیہِ سُہ نفر ییٚمۍ زن گۄڈٕنِچ کِتابہِ پٮ۪ٹھ اوس تھوٚومُت ایٖمان۔ مثلاً یہِ اوس یہوٗدو اندر، تہٕ اَمہِ پتہٕ اوس تھاوان توراتس پٮ۪ٹھ تہِ ایٖمان۔ تہٕ اَمہِ پتہٕ یا یِتھَے پٲٹھۍ نصارو اندر اوس، تہٕ اَمہِ پتہٕ اوس تھاوان انجیٖلس پٮ۪ٹھ تہِ ایٖمان۔ ثم جاء الكتاب الآخر، تَمہِ پتہٕ آیہِ بیٛاکھ کِتاب، یعنی تَمیُک مطلب گوٚو قرآن آو پتہٕ، فآمن به، پتہٕ اوٚنُن اَتھ پٮ۪ٹھ تہِ ایٖمان۔ یِتھ پٲٹھۍ أسۍ وٕچھ، مثلاً عبداللہ ابن سلام رضی اللہ عنہ، چوٗنٛکہِ پتھ کُن تہِ چھِ وٕچھان تٔمِس توراتس پٮ۪ٹھ تہِ اوس تٔمِس ایٖمان، صحیح ایٖمان، اور اَمہِ پتہٕ وٕچھان چھِ کہِ اَمہِ پتہٕ ییٚمہِ ساتہٕ وۄنۍ آو رسول اللہ صلی اللہ علیہ وسلم، قرآن آو تہٕ اوٚنُن اَتھ پٮ۪ٹھ تہِ ایٖمان۔ تہٕ چوٗنٛکہِ أتھۍ شخصس ییٚمۍ زن یِتھ پٲٹھۍ کوٚر، أمِس فرمووُکھ، فذلك يؤتى أجره مرتين، أمِس تہِ یی مٔزوٗرۍ دِنہٕ کیٛاہ؟ دُگِنۍ۔ تہٕ بُخاریَس اندر چھُ 97 نمبر حدیث، بُخاریَس اندر چھُ 97 نمبر حدیث، تَتہِ چھِ کِتابہِ بجایہِ آمُت، آمن بنبیہ و آمن بمحمد صلی اللہ علیہ وسلم، یعنی أمۍ اوٚن ایمان پننِس نبیَس پٮ۪ٹھ تہِ، تہٕ تَمہِ پتہٕ اوٚنُن رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ تہِ ایمان، تہٕ أمِس یی دُگِنۍ موٚزوٗرۍ دِنہٕ۔ گوٚو تران چھُ فِکرِ دراصل، یعنی یِم چھِ تِم اشخاص ترٛےٚ فرمٲیِتھ، یِمن زن دُگِنۍ موٚزوٗرۍ دِنہٕ۔ مگر ابو عیسیٰ ترمذی رحمہ اللہ چھِ اَتٮ۪ن اَمہِ موٗجوٗب اَنان اَتٮ۪ن یہِ حدیث، تِکیازِ یہِ چھُ سمجھان، یُس پٮ۪ٹھ کنہِ آو کہِ رسول اللہ صلی اللہ علیہ وسلم ہسا کٔر صفیہ رضی اللہ عنہا آزاد اور تَمہِ پتہٕ کوٚرُکھ أمِس سۭتۍ نکاح۔ تہٕ یِتھے پٲٹھۍ اگر ہسا کانٛہہ، یعنی یَس اَتھ سۭتۍ چھِ فضیلتٕے، یہِ آزاد کَرٕنۍ باندی، اَمہِ پتہٕ کَرُن أمِس سۭتۍ نکاح، تہٕ أمِس ہسا یی دُگِنۍ موٚزوٗرۍ دِنہٕ تٔمِس شخصس یُس یِتھ پٲٹھۍ یہِ کَرِ۔ باب ما جاء في من يتزوج المرأة ثم يطلقها قبل أن يدخل بها، هل يتزوج ابنتها أم لا؟ اَمہِ پتہٕ چھُ ابو عیسیٰ ترمذی رحمہ اللہ باب اَنان، باب ما جاء في من يتزوج المرأة، کیٛاہ چھُ آمُت تَس شخص سٕنٛدِس بارس منٛز یُس زن نکاح کرِ زنہِ سۭتۍ، ثم يطلقها، تَمہِ پتہٕ دِیہِ أمِس یہِ طلاق، قبل أن يدخل بها، مگر أمۍ آسہِ نہٕ دخول کوٚرمُت أمِس سۭتۍ کینٛہہ، یعنی أمۍ آسہِ نہٕ ازدواجی زندگی کٔرمٕژ أمِس سۭتۍ قٲیِم کینٛہہ۔ هل يتزوج ابنتها أم لا؟ کیٛاہ یہِ کریا نکاح یُس أمِس زنہِ سۭتۍ أمۍ نکاح اوس کوٚرمُت، یہِ کریا تٔمۍ سٕنٛزِ کورِ سۭتۍ کِنہٕ نہ؟ یہِ کیٛاہ مسلہٕ چھُ؟ یہِ چھُ مسلہٕ یِتھ پٲٹھۍ، یعنی کانٛہہ شخص چھُ، یہِ چھُ کران کٲنٛسہِ زنہِ سۭتۍ نکاح، تٔمِس چھِ گۄڈٕنِکِس خانٛدار سٕنٛز کیٛاہ؟ تٔمۍ سٕنٛز کوٗر تہِ تورٕ سۭتۍ۔ یعنی کانٛہہ زٔنۍ چھِ، أمِس چھُ پنٕنۍ کوٗر تہِ سۭتۍ کٲنٛسہِ خانٛدار سٕنٛز، تٔمۍ أمِس طلاق دیُتمُت چھا یا سُہ موٚمُت چھا سُہ خانٛدار، گوٚو اَتہِ چھُ وۄنۍ تران فِکرِ، یہِ چھِ زٔنۍ تہٕ بیٚیہِ چھِ یہِ کوٗر۔ اَمہِ پتہٕ چھُ اورٕ مرد اکھ، یہِ چھُ کران أمِس خانٛدارنہِ سۭتۍ، یُس زن یُس یہِ زٔنۍ آسان چھِ، أمِس زنہِ سۭتۍ کران چھِ یہِ نکاح۔ مگر أمِس زنہِ چھُ اورٕ ہُمِس بیٚکِس خانٛدار سٕنٛز کوٗر تہِ سۭتۍ۔ وۄنۍ چھُ وٕچھُن کہِ یُس زن یہِ خانٛدارِنۍ أمِس چھِ، أمِس زنہِ سۭتۍ أمۍ کیٛاہ نکاح کوٚر۔ اَتھ چھُ مسلہٕ یِتھ پٲٹھۍ، اگر زن أمۍ أمِس سۭتۍ ازدواجی زندگی کٔر نہٕ نکاح پتہٕ قٲیِم کِہیٖنۍ، تَمہِ پتہٕ سُہ مۄیہِ یا طلاق دیُتنَس، یعنی أمِس زنہِ، چوٗنٛکہِ أمۍ چھُنہٕ دخول أمِس سۭتۍ کوٚرمُت کِہیٖنۍ، نکاح چھُ مگر گوٚمُت۔ أمِس وَنو کہِ یہِ ہسا ہیٚکہِ أمۍ سٕنٛزِ کورِ سۭتۍ تہِ، یُس زَن کیٛاہ أمِس بیٚکِس خانٛدار سٕنٛز سۭتۍ ٲس، یہِ ہیٚکہِ أمِس کورِ سۭتۍ تہِ نکاح کٔرِتھ۔ کٔمِس؟ یُس زَن یہِ زٔنۍ ٲس، أمِس ٲس اورٕ کوٗر تہِ سۭتۍ بیٚکِس خانٛدار سٕنٛز، أمِس زَنہِ سۭتۍ یُتھُے أمۍ نکاح کوٚر، اَمہِ پَتہٕ دیُت أمۍ أمِس طلاق أمِس زَنہِ۔ مگر وۄنۍ چھُ أمۍ سٕنٛزِ کورِ سۭتۍ ہیٚکیٛاہ یہِ نکاح کٔرِتھ؟ أمۍ سٕنٛزِ کورِ سۭتۍ ہیٚکہِ یہِ تَتھ صوٗرتَس منٛز نکاح کٔرِتھ، اگر أمۍ دخول آسہِ نہٕ أمِس زَنہِ سۭتۍ کوٚرمُت کینٛہہ۔ اگر أمۍ دخول آسہِ تَس سۭتۍ کوٚرمُت، تیٚلہِ یی نہٕ پَتہٕ أمِس أمۍ سٕنٛزِ کورِ سۭتۍ نکاح کینٛہہ۔ چاہے أمِس زَنہِ یہِ طلاق دِیہِ یا سۄ أمِس مَرِ، یہِ ہیٚکہِ نہٕ پَتہٕ أمِس، یُس أمِس کھۄنہِ منٛز اورٕ ٲس کوٗر، تہٕ تٔمِس سۭتۍ ہیٚکہِ نہٕ تیٚلہِ نکاح کٔرِتھ کینٛہہ۔ تہٕ یہِ چھِ وٕچھان کہِ یُس زَن یہِ مسلہٕ چھُ، ییٚتٮ۪ن چھُ یہِ حدیث ضعیف یَتھ اَندَر، تِکیٛازِ اَتھ اَندَر چھُ ابن لہیعہ، تہٕ یہِ چھُ ضعیف راوی۔ وۄنۍ چھُ مسلہٕ کہِ یہِ مسلہٕ چھُ صاف قرآن سۭتۍ، یعنی نص، قرآن کہِ نص سۭتۍ چھُ یہِ ثٲبت۔ یُس یہِ مسلہٕ چھُ ییٚتٮ۪ن، یُس یہِ باب اَنان چھُ ابو عیسیٰ ترمذی رحمہ اللہ، یہِ چھُ قرآن کہِ نص سۭتۍ ثٲبت۔ أسۍ چھِ اللہ تعالیٰ سورہ نساء اندر 23 نمبر آیت، اللہ تعالیٰ سورہ نساء اندر ونان 23 نمبر آیتس منٛز، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اللہ تعالیٰ فرماوان، حرمت علیکم امہاتکم، حرام ہسا تۄہہِ پٮ۪ٹھ آمژٕ کرنہٕ تُہنٛز ماجہِ۔ اَتہِ چھِ پتہٕ اللہ تعالیٰ برونٛہہ کُن بیٚیہِ باقین ہٕنٛز ذِکِر کران، یِم زن حرام چھِ، یعنی یِمن سۭتۍ نہٕ نکاح ہیٚکہِ گٔژھِتھ کینٛہہ۔ پتہٕ چھِ اللہ تعالیٰ برونٛہہ کُن ونان، و امہات نسائکم، بیٚیہِ تُہنٛزن یِمن کیٛاہ، یِم زن خانٛدارنہِ تُہنٛز چھِ، یِمن ہٕنٛز ماجہِ، تِم تہِ چھِ تۄہہِ پٮ۪ٹھ حرام۔ یعنی ہش موج یُس آسان چھِ، یعنی کانٛہہ لڑکہٕ چھُ کران نکاح کٲنٛسہِ کورِ سۭتۍ، تس کورِ ہٕنٛز آسان چھِ موج۔ چوٗنٛکہِ یُس زن سُہ تٔمۍ سٕنٛز موج آسان چھِ، یہِ گژھِ اکھ کتھ تھاوٕنۍ ییٚتٮ۪ن واضح طور یاد۔ تہٕ سُہ یی انشاءاللہ حدیث منٛز چھُ آمُت یہِ، مگر ییٚتٮ۪ن چھُ تران ییٚمہِ سۭتۍ تہِ فِکرِ۔ سُہ گوٚو یِتھ پٲٹھۍ کہِ یُس ییٚتٮ۪ن آو وننہٕ کہِ یُس زن یہِ آسان چھِ ہش موج، أمِس ہش موج یُس زن أمۍ سٕنٛز یہِ کوٗر آسان چھِ، أمِس سۭتۍ چھِ کران کانٛہہ لڑکہٕ نکاح۔ اگر أمِس مثلاً أمۍ کوٚر أمۍ سٕنٛدِ لڑکی سۭتۍ نکاح، نکاح پتہٕ یہِ ازدواجی زندگی أمِس سۭتۍ قٲیِم کٔرتن، دخول یا متہٕ کٔرتن، یعنی مثلاً کٲنٛسہِ شخصن کوٚر خٲلی أکِس کورِ سۭتۍ کوٚر تٔمۍ نکاح، سُہ مۄیہِ مثلاً، اَمہِ پتہٕ چھِ کران کٲم، اَمہِ پتہٕ چھِ یژھان یہِ تسٕنٛزِ ماجہِ سۭتۍ کرُن، یعنی ہش ماجہِ سۭتۍ۔ تہِ ہیٚکہِ نہٕ بٔنِتھ کینٛہہ، تِکیٛازِ تَتھ منٛز چاہے یُس زَن یہِ آسان چھُ ہش ماجہِ ہُنٛد مسلہٕ، یہِ حرام بننُک، اَتھ منٛز چاہے أمۍ لڑکن أمۍ سٕنٛزِ کورِ سۭتۍ، چاہے أمۍ دخول ٲسۍتن کوٚرمُت یا متہٕ ٲسۍتن کوٚرمُت، خٲلص نکاح سۭتۍ تہِ چھِ گژھان أمِس یہِ ہش موج کیٛاہ؟ حرام، یعنی یہِ چھِ بنان أمِس محرم، اور بیٚیہِ ہمیشہِ ہمیشہِ خٲطرٕ۔ یہِ چھُ بنان أمِس ہمیشہِ خٲطرٕ محرم۔ گوٚو، اس لیے چھُ تھاوُن یاد کہِ یُس زن اتٮ۪ن چھُ یہِ، یعنی ہش ماجہِ ہُنٛد یہِ محرم بنُن تہٕ أمۍ سٕنٛدِ خٲطرٕ یہِ حرام گژھُن، یہِ چھِ خٲلی نکاح سۭتی گژھان أمۍ سٕنٛزِ کورِ ہٕنٛدِ سۭتۍ، اَتھ منٛز چھُنہٕ شرط یہِ دخول گٔژھتن یا مت گٔژھتن۔ ییٚلہِ کہِ ہُتھ منٛز وُچھ اَسہِ کُس، یُس اوٚتانۍ اَمہِ برونٛٹھ اَسہِ مسلہٕ وُچھ، یعنی کانٛہہ زٔنۍ ٲس اورٕ پکان پنٕنۍ کوٗر ہٮ۪تھ پرٛٲنِس خانٛدرس منٛز، تَتھ منٛز چھُ شرط دخول، تہٕ یَتھ منٛز چھُنہٕ تہِ چیٖز کینٛہہ یُس زَن یہِ یعنی ہَش موج آسان چھِ۔ ییٚتٮ۪ن چھُ وۄنۍ چوٗنٛکہِ اللہ تعالیٰ وَنان، "وَأُمَّهَاتُ نِسَائِكُمْ"، بیٚیہِ یِم تُہنٛدٮ۪ن خانٛدارٮ۪ن ہٕنٛز ماجہِ آسان، یِم تہِ چھِ حرام، گوٚو ہَش ماجہِ۔ اَمہِ پَتہٕ چھِ وَنان، "وَرَبَائِبُكُمُ اللَّاتِي فِي حُجُورِكُمْ مِن نِسَائِكُمُ اللَّاتِي دَخَلْتُمْ بِهِنَّ"۔ بیٚیہِ ہسا چھُو تۄہہِ تِمہٕ، یعنی ربیبہ چھِ وَنان تَس، یُس زَن یہِ أمِس، یہِ کٲنٛسہِ سۭتۍ زَنہِ سۭتۍ نِکاح چھُ یِوان کرنہٕ، أمِس چھُ آسان بیٚکِس خانٛدار سٕنٛز یہِ اورٕ بَچہٕ، یہِ کوٗر سۭتۍ، أمِس وَنان ربیبہ۔ چوٗنٛکہِ بیٚیہِ دَپان اللہ تعالیٰ تِمہٕ، یعنی یِمہٕ کورِ، "اللَّاتِي فِي حُجُورِكُمْ"، یِم تُہنٛدٮ۪ن کھۄنٮ۪ن منٛز آسان چھِ، "مِن نِسَائِكُمُ اللَّاتِي دَخَلْتُمْ بِهِنَّ"، تُہنٛدٮ۪ن تِمن خانٛدارٮ۪ن ہٕنٛز یِم کورِ، یِمن سۭتۍ تۄہہِ دخول چھُو کوٚرمُت۔ گوٚو، یِمن سۭتۍ دخول کوٚرمُت چھُ کٲنٛسہِ زَنہِ سۭتۍ، پَتہٕ اگر تٔمِس اورٕ بیٚکِس خانٛدار سٕنٛز، پرٛٲنِس خانٛدار سٕنٛز کیٛاہ چھِ؟ کوٗر سۭتۍ دخول، پَتہٕ وَنان اللہ تعالیٰ کہِ یہِ ہسا چھِ کیٛاہ؟ حرام۔ یعنی أمۍ سٕنٛدِ طلاق پَتہٕ یا أمۍ سٕنٛدِ مَرنہٕ پَتہٕ ہٮ۪کَکھ نہٕ ژٕ أمۍ سٕنٛدِ کورِ سۭتۍ نِکاح کٔرِتھ کِہیٖنۍ، تِکیٛازِ اَتھ چھُ دخول گوٚمُت۔ وۄنۍ دَپان اللہ تعالیٰ، "فَإِن لَمْ تَكُونُوا دَخَلْتُمْ بِهِنَّ"، اگر نہٕ تۄہہِ دخول آسیو گوٚمُت یِمن سۭتۍ کینٛہہ، "فَلَا جُنَاحَ عَلَيْكُمْ"، تیٚلہِ چھُنہٕ پرواے کینٛہہ۔ گوٚو، وۄنۍ چھُ یہِ مسلہٕ یِتھ پٲٹھۍ تھاوُن یاد۔ مثلاً کانٛہہ زٔنۍ چھِ، أمِس زَنہِ چھِ گۄڈٕنِکِس خانٛدار سُنٛد، ییٚمِس أمِس سۭتۍ نِکاح اوسُکھ کوٚرمُت، أمۍ سٕنٛز چھِ أمِس کیٛاہ سۭتۍ؟ کوٗر۔ گوٚو، أمِس چھِ وۄنۍ ماجہِ کورِ زٕ۔ وۄنۍ چھُ کانٛہہ بیٛاکھ شخصا، یا أسۍ وَنو کہِ أمِس ٲسۍ تِم طلاق دیُتمُت خانٛدار۔ یہِ چھُنہٕ ضروٗری کینٛہہ، مطلب، أمِس زَنہِ چھُ طلاق دیُتمُت خانٛدارَن، یہِ چھُ وۄنۍ زٔنۍ تہٕ بیٚیہِ کوٗر۔ وۄنۍ چھُ مسلہٕ کہِ یُس یہِ کانٛہہ شخصا ووٚتھ یورٕ بیٛاکھ، أمۍ دوٚپ، "بہٕ کَرٕ أمِس زَنہِ سۭتۍ کیٛاہ؟ بہٕ کَرٕ أمِس زَنہِ سۭتۍ نِکاح۔" ییٚمہِ ساتہٕ وَنان چھِ، "بہٕ کَرٕ أمِس زَنہِ سۭتۍ نِکاح"، مگر أمِس چھِ پرٛٲنِس خانٛدار سٕنٛز کوٗر سۭتۍ، أمۍ کوٚر أمِس زَنہِ سۭتۍ نِکاح۔ اگر أمۍ أمِس سۭتۍ ازدواجی زندگی کٔر، دخول کوٚر أمِس سۭتۍ، أمۍ کٔمِس سۭتۍ؟ یُس یہِ زٔنۍ ٲس۔ اَمہِ پتہٕ دیٖتن یہِ طلاق أمِس زَنہِ یا یہِ مٔرۍتن، یہِ ہیٚکہِ نہٕ أمۍ سٕنٛزِ کورِ سۭتۍ کٔرِتھ نِکاح کینٛہہ۔ اگر وۄنۍ یِژھ صوٗرت گٔے، نِکاح کوٚر أمۍ أمِس زَنہِ سۭتۍ، مگر دخول گوٚو نہٕ کینٛہہ، جِماع کوٚر نہٕ أمۍ أمِس سۭتۍ کینٛہہ، ییٚلہِ یہِ چیٖز وۄنۍ گوٚوُے نہٕ کینٛہہ، اَمہِ پتہٕ یہِ زٔنۍ مۄیہِ یا دیُتنَس طلاق، تَمہِ پتہٕ ہیٚکہِ یہِ تیٚلہِ أمۍ سٕنٛزِ کورِ سۭتۍ کٔرِتھ۔ گوٚو یہِ اکھ صوٗرت یہِ مسلہٕ۔ یہِ چھُ قرآن کہِ نص سۭتۍ صاف، یُس مےٚ ووٚن تۄہہِ سورہ بقرہ، یہِ سورہ نساء چھِ 23 نمبر آیت۔ اَمہِ پتہٕ ووٚن مےٚ بیٛاکھ اکھ مسلہٕ تہِ، سُہ ووٚن مےٚ کہِ یُس زن وۄنۍ یہِ کانٛہہ شخص کران چھُ کٲنٛسہِ کورِ سۭتۍ نِکاح، پتہٕ چھِ أمۍ سٕنٛز موج بنان أمِس ہشہِ موج۔ یہِ چھِ أمِس خٲطرٕ حرام گژھان ہمیشہِ خٲطرٕ، خٲلی نِکاح سۭتی، چاہے تَمہِ پتہٕ دخول ٲسۍتن أمِس کورِ سۭتۍ کوٚرمُت یا مت ٲسۍتن کوٚرمُت۔ گوٚو یہِ چھِ ہشہِ ماجہِ ہٕنٛدِس معاملس منٛز۔ تہٕ ییٚتٮ۪ن یُس یہِ حدیث چھُ، یہِ ووٚن مےٚ پٮ۪ٹھ کَنہِ، یُس زَن یہِ قرآن چھُ، اَمہِ سۭتۍ، آیتہِ سۭتۍ یہِ ثٲبِت چھُ۔ ییٚتٮ۪ن چھُ وۄنۍ حدیث منٛز یِتھ پٲٹھۍ آمُت وَننہٕ، یعنی حدیث چھُ معنی کہِ اعتبار صحیح، حدیث چھُ معنی کہِ اعتبار صحیح، تہٕ مگر یورٕ سند یُس چھُ، سندن چھُ یہِ ضعیف۔ اَتہِ کیٛاہ چھُ اوسمُت آمُت وَننہٕ؟ "أيما رجل نكح امرأة فدخل بها"، ییٚلہِ کانٛہہ تہِ نفر ییٚمۍ زَن نِکاح آسہِ کوٚرمُت کٲنٛسہِ زَنہِ سۭتۍ، پَتہٕ کَرِ دخول أمِس سۭتۍ، "فلا يحل له نكاح ابنتها"، أمۍ سٕنٛزِ کورِ ہُنٛد نِکاح چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ حلال کِہیٖنۍ۔ اوٚتام چھِ کَتھ صحیح۔ "وَإِن لَمْ يَكُنْ دَخَلَ بِهَا"، اگر نہٕ أمِس سۭتۍ دخول أمۍ کوٚرمُت آسہِ کینٛہہ زَنہِ سۭتۍ، "فَلْيَنكِحْ ابْنَتَهَا"، تیٚلہِ کٔرِن نِکاح یہِ أمۍ سٕنٛزِ کورِ سۭتۍ۔ اوٚتام چھُ یہِ صحیح مسلہٕ۔ اَمہِ پَتہٕ چھِ "وَأَيُّمَا رَجُلٍ نَكَحَ امْرَأَةً"، ییٚمۍ تہِ کٲنٛسہِ نفرن کوٚر نِکاح زَنہِ سۭتۍ، "فَدَخَلَ بِهَا أَوْ لَمْ يَدْخُلْ بِهَا"، چاہے دخول کٔرۍتن أمِس سۭتۍ یا مت کٔرۍتن، "فَلَا يَحِلُّ لَهُ نِكَاحُ أُمِّهَا"، یُس یہِ ہَش موج چھِ، أمِس سۭتۍ ہیٚکہِ نہٕ یہِ نِکاح کٔرِتھ۔ گوٚو، یہِ چھِ حدیث، یعنی معنی کہِ اعتبار چھُ یہِ صحیح، مگر سندن چھُ یہِ ضعیف۔ یہِ وٕچھ اَسہِ، یعنی کیٛاہ معاملہٕ چھُ۔ پَرُس۔ باب ما جاء في من يطلق امرأته ثلاثا فيتزوجها آخر فيطلقها قبل أن يدخل بها. حدثنا ابن أبي عمر وإسحاق بن منصور قال حدثنا سفيان بن عيينة عن الزهري عن عروة عن عائشة رضي الله عنها قالت: جاءت امرأة رفاعة القرظي رضي الله عنه إلى رسول الله صلى الله عليه وسلم فقالت: إني كنت عند رفاعة فطلقني فبت طلاقي فتزوجت عبد الرحمن بن الزبير وما معه إلا مثل حدبة الثور. فقال: أتريدين أن ترجعي إلى رفاعة؟ لا، حتى تذوقي عسيلته ويذوق عسيلتك. اَمہِ پتہٕ چھِ ابو عیسیٰ ترمذی رحمہ اللہ اَنان باب، چوٗنٛکہِ یہِ چھِ پتہ یُس زَن کتاب النکاح، ییٚمہِ ساتہٕ اَتھ یِم طلاقٕکۍ مسٲیِل یِوان چھِ، تہٕ یِمن منٛز چھِ یعنی ذہن اِنسانَس تھاوُن ہُشار، تِکیٛازِ تَتھ چھِ وجہ کہِ یعنی یِم چھِ تِم کینٛہہ مسلہٕ آسان یَتھ منٛز ذہن ہُشار گژھِ روزُن، تِکیٛازِ تاکہِ یہِ کَتھ یی پوٗرٕ پٲٹھۍ سمجھ۔ حالانکہ وُنہِ چھُنہٕ کتاب الطلاق ییٚتٮ۪ن شروٗع کران کینٛہہ ابو عیسیٰ ترمذی رحمہ اللہ، مگر کینٛہہ مسٲیِل چھِ أمِس اتھ متعلق یِوان۔ امہِ پتہٕ چھُ باب انان ابو عیسیٰ ترمذی رحمہ اللہ، باب ما جاء فی من یطلق امرأته ثلاثا۔ کیٛاہ چھُ آمُت اتھ بارس منٛز کہِ یُس شخص زن خاندارنہِ دِیہِ ترٛےٚ طلاق؟ یی انشاءاللہ برونٛہہ کُن یہِ ترٛےٚ طلاق کِتھ پٲٹھۍ کیٛاہ مُراد چھِ، مگر فی الحال چھُ تھاوُن یاد کہِ ترٛےٚ طلاق دِتۍ أمۍ پننہِ خاندارنہِ۔ فیتزوجها آخر، پتہٕ کرِ أمِس خاندارنہِ سۭتۍ بیٛاکھ کانٛہہ نکاح۔ یعنی أکۍ شخصن دِتۍ خاندارنہِ ترٛےٚ طلاق، مۄکلے یہِ أمِس نِش۔ امہِ پتہٕ بیٛاکھ شخص مرد واتہِ، سُہ کرِ أمِس کیٛاہ؟ أمِس سۭتۍ یہِ نکاح۔ فیطلقها، پتہٕ دِیہِ أمِس یہِ طلاق۔ یہِ دوٚیِم تہِ، یُس یہِ دوٚیِم خاندار چھُ، أمۍ دیُت طلاق، مگر قبل ان یدخل بها، مگر أمۍ اوس نہٕ دخول کوٚرمُت أمِس سۭتۍ، یعنی أمۍ اوس نہٕ جماع ازدواجی زندگی أمِس سۭتۍ کٔرمٕژ قٲیِم کینٛہہ۔ کٔمۍ؟ دوٚیِم خاندار۔ کیٛاہ یِژھ زٔنۍ، ییٚمِس سۭتۍ دخول دوٚیِم خاندارن چھُنہٕ کوٚرمُت کینٛہہ، یہِ ہیٚکیٛاہ پتہٕ حلال گٔژھِتھ گۄڈٕنِکِس خاندار سٕنٛدِ خٲطرٕ؟ یہِ ہیٚکہِ نہٕ حلال گٔژھِتھ أمۍ سٕنٛدِ خٲطرٕ۔ اَتہِ چھِ تران فِکرِ کہِ قرآن یُس زَن چھُ، توٚتام چھُنہٕ مُمکِن یہِ سَمجھُن، یوٚتام نہٕ کیٛاہ آسہِ، رسول اللہ سُنٛد سُنت آسہِ، رسول سُنٛد فرمان آسہِ، حدیث آسہِ، اَدٕ یی وضاحت پوٗرٕ سَمجھ۔ مثلاً أسۍ چھِ وٕچھان، قرآن چھُ، سورہ بقرہس اندر چھِ 230 نمبر آیت۔ اللہ تعالیٰ اتھ متعلق ونان، یعنی اگر زن مثلاً یہِ زن کٲنٛسہِ ترٛےٚ طلاق آسن گٔمٕتۍ، اللہ تعالیٰ چھُ امہِ برونٛٹھ گۄڈٕ شروٗع کران، الطلاق مرتان، یعنی طلاق چھُ دۄیہِ لٹہِ آسان، فامساک بمعروف او تسریح باحسان، یعنی پتہٕ چھِ یا تھاوٕنۍ یہِ رٔٹِتھ تہٕ نتہٕ چھِ یہِ کیٛاہ ژھٕنٕنۍ یَلہٕ ترٛٲوِتھ۔ تمیُک مطلب گوٚو، یُتھُے ترٛیٚیِم طلاق یہِ دِیہِ، یہِ گٔے پانے یَلہٕ۔ تہٕ یُس یہِ ترٛیٚیِم طلاق چھِ، ترٛےٚ طلاق گژھان چھِ کٲنٛسہِ زَنہِ، ترٛیٚیو طلاقو دِنہٕ پتہٕ چھَنہٕ أمِس خاندارَس خٲطرٕ، ییٚمۍ یہِ ترٛےٚ طلاق دِتۍ، أمِس خٲطرٕ ہٮ۪کان بیٚیہِ نکاح أمِس سۭتۍ گٔژھِتھ کینٛہہ، یوٚتام نہٕ سُہ أمۍ سٕنٛز خاندارِنۍ بیٚکِس سۭتۍ گۄڈٕ نکاح کَرِ۔ نکاحٕے یوت نہٕ کینٛہہ، تَتہِ گژھِ ازدواجی زندگی، یعنی دخول تہٕ جماع تہِ کَرُن سُہ شخص گۄڈٕ أمِس سۭتۍ۔ پتہٕ اگر تٔمۍ پننہِ مرضی سۭتۍ تٔمِس طلاق دیُت یا سُہ خاندار موٗد، تہٕ پتہٕ ہیٚکہِ یہِ زٔنۍ بیٚیہِ واپس گۄڈٕنِکِس، ییٚمۍ أمِس ترٛےٚ طلاق ٲسۍ دِتمٕتۍ، تٔمِس سۭتۍ ہیٚکہِ یہِ نکاح کٔرِتھ۔ نتہٕ ہیٚکہِ نہٕ یہِ براہ راست، یعنی ترٛےٚ طلاق دِتۍ أمِس، اَمہِ پتہٕ چھُنہٕ أمِس خٲطرٕ نتہٕ حلال یہِ براہ راست کینٛہہ۔ ییٚتٮ۪ن چھِ وۄنۍ یَتھ متعلق وٕچھان أسۍ، قرآن چھُ وَنان سورہ بقرہس اندر اَتٮ۪ن، فَإِن طَلَّقَهَا فَلَا تَحِلُّ لَهُ مِن بَعْدُ حَتَّىٰ تَنكِحَ زَوْجًا غَيْرَهُ۔ اللہ تعالیٰ وَنان، اگر ہسا أمۍ شخصن طلاق دیُت أمِس، یعنی گۄڈٕنِکۍ شخصن، خاندارن دیُت أمِس کیٛاہ؟ زَنہِ دِتِن ترٛےٚ طلاق۔ یہِ چھَنہٕ پتہٕ یہِ زٔنۍ أمِس خٲطرٕ حلال کینٛہہ، یہِ ہیٚکہِ نہٕ بیٚیہِ نکاح أمِس سۭتۍ کٔرِتھ کینٛہہ، حَتَّىٰ تَنكِحَ زَوْجًا غَيْرَهُ، یوٚتُے نہٕ یہِ بیٚکِس خاندارس سۭتۍ گۄڈٕ کیٛاہ؟ نکاح کرِ۔ مگر اَتہِ چھُ آمُت خٲلی نکاح کرِ۔ فی الحال قرآنن کٔر نہٕ اَمِچ کتھ کینٛہہ، مگر حدیث سۭتۍ کران فِکرِ نکاحٕے یوت چھُنہٕ کٲفی کینٛہہ، بلکہِ گۄڈٕنٮ۪تھ گژھِ ازدواجی زندگی تٔمِس دوٚیمِس خاندارس سۭتۍ کیٛاہ؟ کرٕنۍ۔ فَإِن طَلَّقَهَا، اگر وۄنۍ ہُمۍ دوٚیِم خاندارن دیُت أمِس طلاق، قرآن ونان اگر کیٛاہ گوٚو؟ دوٚیِم خاندار یُس أمِس اوس، تٔمۍ دیُتنس طلاق، فَلَا جُنَاحَ عَلَيْهِمَا أَن يَتَرَاجَعَا، پتہٕ چھُنہٕ یِمن گۄڈٕنِکٮ۪ن دۄن، یعنی یُس گۄڈٕنیُک خاندار أمِس اوس تہٕ بیٚیہِ یہِ خاندارِنۍ ٲس، پتہٕ چھُنہٕ یِمن پرواے کینٛہہ اگر یِم بیٚیہِ نَیہِ سرٕ رلن، یعنی نکاح کرن۔ مگر اتھ منٛز ووٚن مےٚ کہِ اتھ منٛز چھُ دوٚیمِس خاندارس سۭتۍ یُس أمۍ نکاح کوٚر، اتھ سۭتۍ چھِ شرط کہِ سُہ کیٛاہ گژھِ أمِس سۭتۍ کرُن؟ دخول تہِ۔ تہٕ نتہٕ ہیٚکہِ نہٕ خٲلی دخول ورٲے دِیہِ أمِس یہِ طلاق تہٕ پتہٕ، یعنی گژھِ ہے أمِس خٲطرٕ حلال، تہِ ہیٚکہِ نہٕ بٔنِتھ کینٛہہ۔ ییٚتٮ۪ن چھُ یتھ حدیث منٛز یہِ سمجھاونہٕ یِوان۔ اتھ اندر چھُ ابو عیسیٰ ترمذی رحمہ اللہ حدیث انان، یہِ چھُ عن عائشہ، یہِ چھِ عائشہ صدیقہ رضی اللہ عنہا روایت کران، قالت، دپان، جاءت امرأة رفاعة القرظي إلى رسول الله صلى الله عليه وسلم۔ دپان، رفاعہ رضی اللہ عنہ، أمۍ سٕنٛز خاندارِنۍ آیہِ رسول اللہ صلی اللہ علیہ وسلمس نِش۔ فقالت، تٔمۍ ووٚن، یعنی أمۍ سٕنٛزِ خاندارنہِ ووٚن، إني كنت عند رفاعة، بہٕ ٲسٕس کٔمِس نِش؟ رفاعہ رضی اللہ عنہ۔ مُراد چھِ، بہٕ ٲسٕس أمۍ سٕنٛز خاندارِنۍ۔ فطلقني، تٔمۍ دیُت مےٚ رفاعہ رضی اللہ عنہ کیٛاہ؟ طلاق۔ فبت طلاقي، بت گوٚو قطع، أمۍ ژوٚٹ میون طلاق، مُراد چھِ، یعنی أمۍ دِتۍ مےٚ کٔژ طلاق؟ ترٛےٚ طلاق۔ سُہ چھُ تران فِکرِ، مسلمس اندر تہِ چھُ روایت، 3600 حدیث نمبر، مسلمس اندر چھِ 3600 حدیث نمبر، تتہِ چھُ صاف آمُت، فطلقها آخر ثلاث تطليقات، یعنی أمۍ ہسا دیُت طلاق أمِس ترٛیٚیِم طلاق، ییٚمِس ٲخری طلاق اوس۔ گوٚو ییٚتٮ۪ن چھُ آمُت فبت طلاقي، مُراد کیٛاہ چھُ؟ یعنی أمۍ کوٚر یہِ ژوٚٹ یہِ میون طلاق، مُراد گوٚو کہِ أمۍ دِتۍ ترٛےٚ طلاق۔ یعنی رفاعہ رضی اللہ عنہ چھُ خاندارنہِ دِتمٕتۍ کٔژ طلاق؟ ترٛےٚ طلاق۔ دپان، فتزوجت عبد الرحمن ابن الزبير رضی اللہ عنہ۔ یہِ دپان پتہٕ رفاعہ رضی اللہ عنہ سٕنٛز خاندارِنۍ، دپان پتہٕ کوٚر مےٚ نکاح عبد الرحمن ابن زبیر رضی اللہ عنہ سۭتۍ، یعنی دوٚیِم خاندار۔ مگر یہِ چھِ کران شکایت أمۍ سٕنٛز، وما معه إلا مثل حدبة الثوب۔ یہِ چھُ وَنان کہِ یُس زَن أمۍ سُنٛد وضوٗ چھُ، یعنی جِماع کرنہٕ خٲطرٕ چھُ، یہِ ہسا چھُ یعنی تَمہِ آیہِ کہِ یہِ چھُنہٕ قٲبِل اَتھ کینٛہہ، یعنی جِماعَس قٲبِل چھُنہٕ تَمہِ آیہِ یہِ کینٛہہ۔ حدبۃ الثوب کَتھ چھِ وَنان؟ یعنی اگر پَلو آسہِ، پَتہٕ آسہِ اَتھ، مطلب، وُنۍ زَن نِمو أسۍ کمل یا کانٛہہ چیٖز، اَتھ چھِ آسان سایڈَس بَنٲیِتھ تِم دَچھ ہِش، یعنی دٔچھ۔ سُہ دٔچھ یُس آسان چھِ بَنٲیِتھ اَتھ کپرَس، تَتھ چھِ وَنان حدبہ، یعنی حدبۃ الثوب۔ گوٚو، یہِ چھِ أمِس دِوان، یعنی یِتھ پٲٹھۍ وَنان کہِ یُس زَن مےٚ یہِ کیٛاہ رِفاعہ، یُس زَن یہِ دوٚیِم خانٛدار چھُ، أمِس چھُ، یعنی یُس زَن عبدالرحمن ابن زبیر رضی اللہ عنہ چھُ، أمِس نَس چھِنہٕ جِماعٕچ صلٲحیت، أمِس چھِنہٕ ازدواجی زندگی تِژھ صلٲحیت کینٛہہ۔ گوٚو، یہِ چھِ تشبیہ دِوان اَتھ، یعنی أمۍ سٕنٛدِس اَتھ عضوَس، اَتھ حدبۃ الثوب اَتھ سۭتۍ۔ تہٕ مُسلِمَس اندر آمُت چھُ یہِ، یعنی یہِ نَس چھُنہٕ أمِس نِش یِوان برٛونٛہہ کُن قریٖب کینٛہہ۔ فقال، چوٗنٛکہِ رسولس مو سمجھ کہِ یُس زن یہِ چھِ یژھان بیٚیہِ گژھُن شاید واپس کٔمِس کُن؟ گۄڈٕنِکِس خانٛدارس کُن، یعنی رفاعہ رضی اللہ عنہس کُن۔ فقال، دپان رسول فرمٲیِس، "أتريدين أن ترجعي إلى رفاعة؟" دوٚپنس، "ژٕ چھکھٕ یژھان کہِ ژٕ گژھکھ واپس، یعنی نکاحن منٛز وۄنۍ کس؟ رفاعہ رضی اللہ، یُس ژےٚ گۄڈٕنیُک خانٛدار اوسُے، تٔسۍ گژھکھٕ واپس؟ لا، ژٕ ہٮ۪ککھ نہٕ کٔرِتھ یہِ۔ حتى تذوقي عسيلته، یوٚتُے نہٕ ژٕ مَزٕ تُلکھ تَسٕنٛدِس، یعنی ماچھَس، مُراد چھِ، یعنی یوٚتُے نہٕ ژٕ جِماعٕچ لذت تُلکھ۔ ويذوق عسيلتك، بیٚیہِ سُہ تہِ تُلہِ مَزٕ چٲنِس، یعنی ماچھَس، مُراد کیٛاہ چھِ؟ سُہ تہِ تُلہِ ژےٚ نِش لذت۔" گوٚو، اَتٮ۪ن چھِ تَران فِکرِ، رسول چھُ وَنان أمِس، توٚتام ہٮ۪کَکھ نہٕ ژٕ واپس رفاعہ رضی اللہ عنہ گۄڈٕنِکِس خانٛدارَس کُن گٔژھِتھ کینٛہہ، یعنی نکاح کَرہَکھ ژٕ تٔمِس سۭتۍ، یوٚتُے نہٕ کیٛاہ گژھِ، یوٚتُے نہٕ تُہۍ اَکھ أکۍ سٕنٛز لذت جِماع ذٔریعہٕ تُلِو۔ گوٚو، اَتٮ۪ن تَران صاف فِکرِ کہِ رسولَس مو ووٚن نہ۔ گوٚو، اَتہِ چھِ تَران فِکرِ، یُس زَن یہِ شرط اَتھ چھِ کہِ یُس دوٚیِم خانٛدار چھُ، یعنی گۄڈٕنیُک خانٛدار اوس، تٔمۍ ٲسۍ ترٛےٚ طلاق دِتمٕتۍ۔ اَمہِ پَتہٕ یُس زَن چھُ، یہِ ہیٚکہِ نہٕ أمِس سۭتۍ نکاح کٔرِتھ کِہیٖنۍ۔ اَمہِ پَتہٕ، یہِ چھِ مگر کَتھ سۭتۍ وٕچھان أسۍ، یہِ کَتھ چھِ شرط؟ ترٛٮ۪ن طلاقَن۔ ییٚلہِ ترٛےٚ طلاق گژھن، تَمہِ پَتہٕ چھِ یہِ، یعنی ترٛےٚ طلاق، تَمہِ پَتہٕ چھِنہٕ ہٮ۪کان أمِس یہِ بٔنِتھ یہِ کیٛاہ، یہِ خانٛدارِنۍ ہیٚکہِ نہٕ أمِس نِش روٗزِتھ وۄنۍ کینٛہہ۔ اَمہِ پَتہٕ یہِ خانٛدارِنۍ، أمِس چھُ گۄڈٕ کَرُن بیٚکِس سۭتۍ کٲنٛسہِ سۭتۍ نکاح۔ مگر نکاح کیٛاہ؟ سیوٚد نکاح چھُ کَرُن۔ اَمہِ پَتہٕ خٲلی نکاحٕے یوت چھُنہٕ کٲفی کینٛہہ، بلکہِ تٔمِس شخصَس، دوٚیمِس خانٛدارَس سۭتۍ گژھِ ازدواجی زندگی تہِ قٲیِم کَرٕنۍ۔ ییٚلہِ ازدواجی زندگی قٲیِم کَرِ، تَمہِ پَتہٕ اگر تٔمۍ پننہِ مرضی سۭتۍ طلاق دیُت یا سُہ موٗد، تَمہِ پَتہٕ بہرحال سُہ عدت تَسٕنٛز پوٗرٕ کٔرِتھ، پَتہٕ ہیٚکہِ یہِ واپَس گۄڈٕنِکِس خانٛدارَس سۭتۍ کیٛاہ؟ نکاح کٔرِتھ۔ گوٚو، مگر اَتھ وٕچھ، اَتھ تھوٚو اَسہِ شرط، یہِ جِماع چھُ اَتھ شرط۔ آیتس اندر اوس نہٕ اَمہِ قٕسمٕچ کانٛہہ ذِکِر، آیتس اندر اوس نہٕ اَمہِ قٕسمٕچ کانٛہہ ذِکِر کینٛہہ۔ باب ما جاء في المحل والمحلل له. حدثنا أبو سعيد الأشج قال حدثنا أشعث بن عبد الرحمن بن زبيد الأيامي قال حدثنا مجالد عن الشعبي عن جابر بن عبد الله وعن الحارث عن علي رضي الله عنه قال: إن رسول الله صلى الله عليه وسلم لعن المحل والمحلل له. اَمہِ پتہٕ چھُ پٔتمِس مسلس منٛز ہیٚکہِ بیٛاکھ اکھ مسلہٕ تہِ گٔژھِتھ، یہِ چھُ مُمکِن۔ مثلاً کٲنٛسہِ چھِ کورِ، أمِس، یُس یہِ أمِس طلاق ترٛےٚ پیٚیہِ زَنہِ، اَمہِ پتہٕ کٔر أمۍ کٲم، اَمہِ پتہٕ کوٚر أمۍ نکاح کٲنٛسہِ شخص سۭتۍ، مگر شخص چھُ یی نہٕ مرد، یعنی أمِس چھِنہٕ جِماعٕچ کانٛہہ صلٲحیتٕے کینٛہہ۔ یا مٔرتھٕے گوٚو۔ ہیں؟ یا مٔرتھٕے گوٚو۔ مٔرِتھ گوٚو نفر۔ آ، یا مٔرتھٕے گوٚو، یعنی أمۍ نکاح پتَے گوٚو مٔرِتھ۔ تَتھ صوٗرتَس منٛز کیٛاہ وَنو أسۍ؟ تَتھ صوٗرتَس منٛز وَنو کہِ نہ، یہِ گژھِ گۄڈٕ کَرٕنۍ بیٚکِس سۭتۍ گژھِ کَرٕنۍ۔ یعنی یُس بیٛاکھ کانٛہہ آسہِ، یُتھُے نہٕ، یعنی تٔمِس سۭتۍ یہِ جِماعٕچ لذت تُلہِ۔ گوٚو تَتھ صوٗرتَس منٛز چھِ احوط تہٕ احتیاط تٔتھۍ منٛز۔ کَتھ منٛز؟ تِکیٛازِ یُس ییٚتٮ۪ن چھِ یہِ وَننہٕ یِوان أمِس کہِ ہے نہ، یُتھُے نہٕ ژٕ کیٛاہ، یعنی اَکھ أکۍ سٕنٛز لذت تُلِو، یعنی جِماع ذٔریعہٕ، گوٚو تَتھ چھِ احتیاط سُہ۔ حلالُک چھُنہ اَتھ اَمہِ پَتہٕ شاید کَران۔ حلالُک۔ نہ، سُہ یی اَمہِ پَتہٕ کینٛہہ، مسلہٕ چھُ ییٚتٮ۪ن یی۔ باب ما جاء في المحل والمحلل له۔ وَنان ابو عیسیٰ ترمذی رحمہ اللہ اَمہِ پتہٕ باب۔ ییٚتٮ۪ن چھُ وۄنۍ سمجھُن یہِ محل کیٛاہ گوٚو تہٕ محلل لہ کیٛاہ گوٚو۔ یہِ چھُ یِتھ پٲٹھۍ وۄنۍ، یعنی اگر کٲنٛسہِ خانٛدارِ دِتۍ أمۍ مردن ترٛےٚ طلاق، وۄنۍ چھِ أمِس پتہ یہِ، أمِس چھِ پتہ وۄنۍ یہِ کتھ کہِ مےٚ ہیٚکہِ نہٕ أمِس سۭتۍ نکاح گٔژھِتھ کِہیٖنۍ، یوٚتام نہٕ یہِ بیٚکِس کٲنٛسہِ سۭتۍ نکاح کرِ۔ أمۍ کیٛاہ کٔر کٲم؟ چوٗنٛکہِ أمِس چھِ پتہ وۄنۍ خانٛدارِنۍ یُس چھُ، أمۍ ہسا کٔر کٲم، أمۍ چھِ أمِس ترٛےٚ طلاق دِتمٕتۍ۔ وۄنۍ چھِ یہِ یژھان کانٛہہ تیُتھ پھنٛد کرُن، حیٖلہٕ کرُن، ییٚمہِ ذٔریعہٕ یہِ خانٛدارِنۍ بیٚیہِ ہیٚکہِ ہے أمِس خانٛدارِنہِ سۭتۍ یہِ ترٛیٚیو طلاقو پتہٕ تہِ نکاح کٔرِتھ۔ وۄنۍ کیٛاہ چھُ اَتھ حیٖلہٕ کانٛہہ کران، ناجٲیز حیٖلہٕ؟ کانٛہہ شخصا چھُ اَنان، کانٛہہ شخصا چھُ اَننہٕ یِوان مرد، أمِس چھُ یِوان وَننہٕ، ژٕ کر سا أمِس، یُس یہِ أمۍ سٕنٛز خانٛدارِنۍ، ییٚمِس ترٛےٚ طلاق پیٚمٕتۍ چھِ، أمِس ہے کر ژٕ نکاح، کینٛژھا دِس معموٗلی کینٛہہ مہر، تہٕ مگر أمِس ہے کر ژٕ ازدوٲجی زندگی قٲیِم، تہٕ ازدوٲجی زندگی قٲیِم کٔرِتھ دِس فوراً ژٕ طلاق۔ گوٚو، تَمیُک مطلب گوٚو، یہِ چھُ حیٖلہٕ یِوان بناونہٕ کہِ یہِ کانٛہہ شخصا یی دوٚیِم اَننہٕ، دوٚیِم خانٛدار، تٔمِس سۭتۍ یی أمِس نکاح کرنہٕ، دوٚیمِس مردس سۭتۍ۔ پتہٕ کرِ سُہ یہِ أمِس سۭتۍ ازدوٲجی زندگی، جماع تہِ کرِ، مگر أمِس آسہِ پتہ، اَمہِ پتہٕ چھُ مےٚ أمِس دیُن کیٛاہ؟ طلاق۔ یُس یہِ شخص چھُ، یُس دوٚیِم خانٛدار بنیو، یہِ نقلی خانٛدار پیٖنتِس کھنٛڈس، یہِ حرام کٲم کرنہٕ حسابن آو یہِ، أمِس چھِ وَنان المحل، یعنی یُس زن أمِس حلال چھُ یژھان کرُن کٔمۍ سٕنٛدِ خٲطرٕ؟ گۄڈٕنِکِس خانٛدار سٕنٛدِ خٲطرٕ۔ یُس وۄنۍ یہِ گۄڈٕنیُک خانٛدار چھُ، أمِس چھِ وَنان المحلل لہ، یعنی یَس سٕنٛدِ خٲطرٕ یہِ حلال یژھان چھُ أمِس کَرُن۔ گوٚو محل گوٚو یہِ دوٚیِم خانٛدار، یُس یہِ بَنان چھُ پیٖنتِس کھنٛڈَس۔ محلل لہ گوٚو گۄڈٕنیُک خانٛدار، یَس سٕنٛدِ خٲطرٕ یژھان چھُ أمِس یہِ حلال أمِس زَنہِ بَناوُن۔ چوٗنٛکہِ یہِ چھُ حرام، یہِ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ۔ تِکیٛازِ تیٚلہِ کیٛاہ چھُ مُتعہ، یُس زَن مُتعہ وقتی طور کینٛہہ پونٛسہٕ دِتھ کینٛژس کالَس چھُ یِوان نکاح کرنہٕ۔ اگر سُہ اسلامس منٛز حرام چھُ، یہِ تہِ چھُ تیُتھُے قٕصہٕ۔ یعنی اتھ منٛز تہِ چھُ وٕچھان کہِ اتھ منٛز تہِ چھُ یہِ نفر یِوان اننہٕ، أکِس مُقرر اجلس تام چھِ وننہٕ، أمِس یِوان مُقرر وقتس، ہسا کر ژٕ أمِس سۭتۍ نکاح تہٕ أمِس سۭتۍ کر ژٕ جماع، تَمہِ پتہٕ چھُے فوراً ژےٚ أمِس کیٛاہ دیُن؟ طلاق دیُن۔ گوٚو یہِ نکاحٕے چھُ غلط، یہِ دوٚیِم نکاح۔ گوٚو وٕچھان چھِ أسۍ ییٚتٮ۪ن رسول اللہ صٲبن کیٛاہ فرموو اتھ متعلق۔ یہِ چھُ عن علی، یہِ چھُ علی رضی اللہ عنہ روایت کران، قال، یہِ چھُ عن الحارث، عن علی، یہِ چھُ علی رضی اللہ عنہ، ونان، ان رسول اللہ صلی اللہ علیہ وسلم لعن المحل والمحلل لہ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ لعنت کٔرمٕژ أمِس محل، یعنی یُس یہِ دوٚیِم خانٛدار بنیو، یہِ نقلی پیٖنتِس کھنٛڈس حلال کرن وول، تہٕ بیٚیہِ محلل لہ، یُس یہِ گۄڈٕنیُک خانٛدار چھُ، یَس سٕنٛدِ خٲطرٕ یہِ حلال یِوان چھُ کرنہٕ۔ یعنی یِمن کیٛاہ کوٚرُکھ؟ یِمن ہٕنٛدِ خٲطرٕ، یِمن کٔرٕکھ دۄنوٕنی لعنت۔ امہِ پتہٕ وٕچھان چھِ أسۍ دوٚیِم حدیث۔ حدثنا محمود بن غيلان قال حدثنا أبو أحمد الزبيري قال حدثنا سفيان عن أبي قيس عن هذيل بن شرحبيل عن عبد الله بن مسعود رضي الله عنه قال: لعن رسول الله صلى الله عليه وسلم المحل والمحلل له. امہِ پتہٕ چھِ بیٛاکھ سند، اتھ منٛز چھِ عبداللہ ابن مسعود رضی اللہ عنہ ونان، قال، دپان، لعن رسول اللہ صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم کوٚر لعنت، المحل والمحلل لہ، أمِس محلس تہٕ أمِس محلل لہ، یِمن دۄنوٕنی ہسا کٔرٕکھ لعنت۔ وٕچھُن، چوٗنٛکہِ یِتھ پٲٹھۍ زن احنافن نِش یہِ مسلہٕ چھُ، تِم چھِ یہِ حلال سمجھان جٲیز۔ یعنی پتہٕ چھِ مُفتی ونان أمِس اَنُن کانٛہہ تیُتھ شخصا یُس بے وقوف آسہِ، أمِس وَن ژٕ، دَپُس پیٖنتِس کھنٛڈس، یعنی کینٛہہ تھاوُس معموٗلی رۄپیہِ 50، رۄپیہِ 60 تھاوُس نکاح، یہِ مہر، تہٕ کر سا أمِس سۭتۍ، بَلہٕ پَران چھِ أمِس سۭتۍ نکاح۔ تَمہِ پَتہٕ چھِ أمِس کُنہِ کَمرَس منٛز دَپان، نیر کر ژٕ جماع أمِس سۭتۍ، اَمہِ پَتہٕ چھِ دَپان، دِ ژٕ أمِس کیٛاہ؟ طلاق۔ یہِ چھُ بِلکُل حرام۔ یعنی یِم سٲری یَتھ حرام کامہِ منٛز کیٛاہ؟ شٲمِل گژھان۔ یہِ کَتہِ چھُ مطلب کہِ اگر ییٚتٮ۪ن آو دَپان، ہے، رسول صٲبَن کیٛازِ فرموو تیٚلہِ محل؟ یعنی یہِ چھِ أمِس حلال کران تہِ۔ یعنی لفظس سنے، لعنتس سنے نہٕ کینٛہہ، یُس لعنت أمِس کرنہٕ آیہِ، کیٛازِ آیہِ کرنہٕ؟ یعنی عجیب و غریب چھُ۔ اگر ہورٕ متعہ چھُ حرام، یعنی متعہ گٔیاو یُس زن أکِس مقرر کینٛہہ قۭمتس پٮ۪ٹھ مقرر وقتس تام کیٛاہ کٲنٛسہِ سۭتۍ نکاح چھُ یِوان کرنہٕ، تَمہِ پتہٕ چھُ یہِ مۄکلاوُن۔ گوٚو تران چھِ فکرِ یہِ کتھ کہِ یعنی متعہ چھِ اپٲرۍ گژھان جٲیز، ہُپٲرۍ گوٚو متعہ حرام۔ یعنی حیلہٕ کٔرِتھ چھِ متعہ گژھان، بیٚیہِ کیٛاہ چھُ گژھان یہِ؟ گوٚو لفظس چھُنہٕ یعنی لفظس سنان، مگر اتھ فرموو رسول صٲبن یِتھ پٲٹھۍ تہِ، ابن ماجس اندر چھُ 1936 نمبر حدیث، ابن ماجس اندر چھُ 1936 نمبر حدیث۔ قال رسول اللہ صلی اللہ علیہ وسلم فرموو، الا اخبرکم بالتیس المستعار، کیٛاہ بہٕ دِمو نا خبر تۄہہِ تس نر جانور سٕنٛز یُس زن کیٛاہ آسہِ آمُت اننہٕ کرایہِ پٮ۪ٹھ؟ یعنی تمیُک مطلب گوٚو، یِتھ پٲٹھۍ کانٛہہ جانور اَنان چھُ، کٲنٛسہِ نر جانورس، نر جانور کانٛہہ اَنان چھُ، پتہٕ چھِ مثلاً دانٛد اَنان، سُہ اَنان کرایہِ پٮ۪ٹھ، پتہٕ لاگان گاون سُہ، تہٕ گاون پتہٕ سُہ یعنی حاملہٕ بنٲوِتھ چھِ پتہٕ یِوان تٔمِس سُہ واپس دِنہٕ۔ تیُتھُے ہیوٗ گژھان چھُ یَتھ منٛز تہِ۔ یعنی یہِ نفرا چھُ یِوان، مٔنٛزی چھُ یہِ کران یہِ أمِس سۭتۍ یہِ ناجٲیز، پتہٕ چھُ یہِ ناجٲیز کٔرِتھ گژھان واپس۔ اور ہُہ زٔنۍ چھِ گژھان پتہٕ أمِس خٲطرٕ یِوان کیٛاہ کرنہٕ؟ حلال۔ یعنی یہِ حیلہٕ کٔرِتھ۔ فرموو رسول اللہ فرموو، قال الا اخبرکم بالتیس المستعار۔ أمِس دِژٕکھ تشبیہ یُس یہِ محل چھِ، کٔمِس سۭتۍ دِژٕکھ؟ یُس زن یِوان چھُ اننہٕ کرایہِ پٮ۪ٹھ کانٛہہ نر جانور، ہٕنٛزِ ہُمہِ خٲطرٕ یُس زن ہُمن سۭتۍ نسل کیٛاہ کشی کرِ۔ قالوا بلی، دپان صحابہ کوٚر عرض، بلکہِ اہن حظ۔ قال، فرمووُکھ، هو محل، سُہ ہسا گوٚو کُس؟ یِہوٚے یہِ محل۔ یہِ ہسا گوٚو أمِس دِژٕکھ أمِس سۭتۍ تشبیہ۔ گوٚو اَتہِ یُس یہِ لعنت کرنہٕ آیہِ، دراصل تران فِکرِ، اَتھ لعنتس منٛز گژھِ نہٕ کانٛہہ شُمار گژھُن۔ تِکیٛازِ أسۍ چھِ وٕچھان، مثلاً، أسۍ چھِ وٕچھان، قرآن تہِ چھُ وَنان اَسہِ، قرآن تہِ چھُ وَنان، ہاں، اَہن سا، ییٚمہِ ساتہٕ سا تُہۍ کٔرِو، مثلاً، اللہ تعالیٰ ییٚمہِ ساتہٕ وَنان چھِ یِم کہِ ییٚمہِ ساتہٕ تۄہہِ پٮ۪ٹھ حرام آیہِ کرنہٕ، یِم کٕم، یِم زَنہِ کُس کُس چھُ تۄہہِ پٮ۪ٹھ حرام۔ تَمہِ پَتہٕ سورہ نساء منٛز 24 نمبر آیَتَس منٛز اللہ تعالیٰ وَنان، "وَأُحِلَّ لَكُم مَا وَرَاءَ ذَلِكُمْ"، تَمہِ پَتہٕ یِم باقی زَنہِ چھِ، یعنی یِمو حرام وَرٲے یِم زَن باقی زَنہِ چھِ، تِم ہسا چھِ تُہنٛدِ خٲطرٕ حلال، یعنی تِمَن سۭتۍ ہیٚکِو تُہۍ نکاح کٔرِتھ، "أَن تَبْتَغُوا بِأَمْوَالِكُمْ"، کہِ پننہِ مالہٕ ذٔریعہٕ ژھٲنٛڈِو تُہۍ، "مُحْصِنِينَ غَيْرَ مُسَافِحِينَ"، تُہۍ گٔژھِو نہٕ آسٕنۍ، یعنی پنٕنۍ مادَے منوی بہاوَن وٲلۍ کِہیٖنۍ، یعنی زِناکار گٔژھِو نہٕ آسٕنۍ کِہیٖنۍ۔ یعنی تُہۍ دٔپِو، وَلہٕ وقتی طور کرو پیٖنٛتِس کھنٛڈس۔ گوٚو، یعنی اَتہِ تران فِکرِ کہِ یعنی اَتہِ گژھِ آسُن، یہِ گژھِ نکاح یُس آسان چھِ، نکاحَس منٛز چھِ آسان پتہ کہِ یہِ چھِ مےٚ ہمیشہِ بساو۔ تَمہِ ساتہٕ چھِ یی نیتَس اندر۔ پتہٕ گژھِ تَمہِ پتہٕ طلاق تہِ، سُہ چھِ بیٛاکھ کَتھ۔ مگر یہِ گۄڈَے آسُن نیتَس اندر کہِ نہ سا بہٕ دِمہٕ اَمہِ پتہٕ أمِس طلاق، تاکہِ گژھِ ہُمۍ سٕنٛدِ خٲطرٕ یہِ حلال یہِ زٔنۍ، تہٕ گوٚو یہِ چھُ گۄڈٕنیتھٕے یعنی یہِ غلط۔ تَوَے چھِ وٕچھان أسۍ کہِ اَتھ منٛز چھِ یِہوٚے صوٗرت کہِ اگر وۄنۍ کٲنٛسہِ یِتھ پٲٹھۍ کوٚر، یعنی یہِ حلال آو یَژھُن کَرُن، اَمہِ پَتہٕ زَن یَژھان تہِ چھِ یہِ خانٛدارِنۍ تھاوٕنۍ، وَلہٕ یہِ تھاوُن بہٕ برقرارٕے۔ یہِ ہیٚکہِ نہٕ تھٲیِتھ کینٛہہ، بلکہِ أمِس چھُ نکاح کَرُن أمِس سۭتۍ کیٛاہ؟ نَیہِ سَرٕ۔ یعنی یُس یہِ نفرا اَنہِ اَکھ مٔنٛزی، أمۍ دوٚپ، ہے، وَلہٕ حلالہ کَرناوو۔ اَمہِ پَتہٕ کوٚرُکھ أمِس حلالہ خٲطرٕ یہِ نکاح۔ یہِ چھُ کَران یہِ حلالہ کَرنہٕ خٲطرٕ یہِ نکاح۔ اَمہِ پَتہٕ وٕچھان چھِ، مگر اَمہِ پَتہٕ بیٖٹھ أمِس خٲہِش، دوٚپُن، نہ، بہٕ تھاوَن یہِ پانسٕے خانٛدارِ۔ أمِس چھِ علماء وَنان، نہ، یہِ چھِ خانٛدارِنۍ تہِ ہٮ۪کان نہٕ تھٲیِتھ کِہیٖنۍ۔ تَتھ چھِ وجہ یی، یہِ کٔت یُس یہِ نِکہٕے اوس، یہِ اوس باطل۔ اس لیے ژٕ کر کٲم، ژٕ اگر وۄنۍ کَرُن چھُے، ژٕ کر وۄنۍ کیٛاہ؟ نَیہِ سَرٕ أمۍ سٕے زَنہِ سۭتۍ کر ژٕ، أمِس سۭتۍ کر ژٕ نَیہِ سَرٕ نِکاح۔ گوٚو وَنُن چھُ دراصل تران فِکرِ یہِ حرام، مگر یہِ حرام کٲری چھِ وٕنکیٚنَس عام گٔمٕژ۔ مگر یہِ مُفتی چھُنہٕ سونٛچٲنی کینٛہہ پننِس اَتھ فقہَس پٮ۪ٹھ، اَتھ شِکسَس پٮ۪ٹھ، یہِ کُس ہیوٗ فقہ گوٚو، یہِ کُس ہیوٗ سمجھ چھِ یَتھ منٛز قرآنَس منٛز یَپٲرۍ یَتھ حدیٖثَس منٛز لعنت آسہِ رسوٗلَس منٛز کٔرمٕژ، ژٕ چھُکھ وَنان یہِ گوٚو فقہُک مسلہٕ پَتہٕ۔ گوٚو تران چھُ فِکرِ، یہِ چھُنہٕ مُمکِنٕے کینٛہہ۔ تَوَے چھِ أسۍ وَنان کہِ یوٚتام نہٕ ییٚمہِ فقہٕچ بُنیاد نہٕ قرآن و سُنت آسہِ، سُہ فقہ پیٚیہِ ٹاس کٔرِتھ ؤسِتھ۔ سُہ فقہ لَگہِ نہٕ کُنے، کیٛازِ سُہ چھُ ؤسِتھ پٮ۪وان پوٚتُس۔ گوٚو اس لیے چھِ ضروٗری کَتھ یہِ کہِ یعنی اَتٮ۪ن چھِ وٕچھان کہِ رسوٗلَس منٛز کوٚر لعنت أمِس یِتھِس شخصَس۔ گوٚو اس لیے چھِ ضروٗری کَتھ کہِ یُس زَن یہِ حلالہ چھِ، یعنی یہِ چھِ حرام، یہِ یی نہٕ یِتھ پٲٹھۍ کرنہٕ کینٛہہ، بلکہِ أمِس سۭتۍ کرِ کانٛہہ نکاح تہٕ اور سُہ نکاح کرِ سُہ پننہِ مرضی پٮ۪ٹھ، اور سُہ نکاح کرِ سُہ یعنی ہمیشہِ خٲطرٕ تھاونہٕ خٲطرٕ۔ پتہٕ اگر تٔمۍ قُدرتی یعنی تٔمِس موت واقع گوٚو دوٚیمِس، اور تٔمۍ اوس تٔمِس سۭتۍ یعنی جماع کوٚرمُت پتہٕ، یا أمۍ دیُت أمِس طلاق پننہِ مرضی سۭتۍ، ادٕ ہیٚکہِ سُہ بیٚکِس گۄڈٕنِکِس سۭتۍ کیٛاہ یعنی نکاح کٔرِتھ، سُہ چھُ مُراد۔ گوٚو ییٚتٮ۪ن چھُ یہِ محل تہٕ محلل لہ، یِمن ہٕنٛدِ خٲطرٕ کٔرٕکھ دۄنوٕنی خٲطرٕ لعنت رسول اللہ صلی اللہ علیہ وسلم۔ ہورٕ اوس نا کہِ ڈیٖڈ یُس زَن ترٛےٚ طلاق اوس اِکوَٹہٕ دِوان، تَتھ اوس گُنجٲیِش اَکھ چیٖز۔ آ، سُہ یی اِنشاءاللہ برٛونٛہہ کُن، یعنی حلالہ خٲطرٕ کیٛازِ چھُ مجبوٗر گژھان، حالانکہِ تَتھ کُس جٲیِز صوٗرت ٲس۔ اِنشاءاللہ سُہ یی برٛونٛہہ کُن۔